السلام علیکم ورحمت اللہ وبرکاتہ ٹاٹھے دوستو آج بیاکھ اس لیکچر جس اس آز پارن چھو ماشاءاللہ تو اس کی لیکچر اس میں ماشاءاللہ اس پارن اکفا کیش پارن اکفا تو اس پائی اکفا کیا گو اکفا چھے اس وانن چھوباونس کھٹی تھاونس چوری تھاونس أسۍ گژھو ڈایریکٹ اِنشاء اللہ یَتھ پٮ۪ٹھ قوٲیدَس پٮ۪ٹھ تَتٮ۪ن تَرِو تُہۍ پانَے سَمٕجھ وٕچھ سا اِکفُک چھِ پنٛداہ حروٗف اور اگر تَنوین گوٚو دو زبر دو زیر تہٕ دو پیش یا نوٗن سایکنہٕ پَتہٕ نوٗن سایکنہٕ پَتہٕ حروٗفہِ اِکفاہو کیو پنٛدہو حروٗفو منٛز کانٛہہ تہِ حروٗف آو تَمہِ ساتہٕ چھِ أسۍ نوٗنٕچ آواز چھُپاوان یِتھ کٔنۍ ہُتٮ۪ن اِظہارَس منٛز ٲسۍ نہٕ پٔتمِس قٲیدَس منٛز ووٚن اِظہارَس منٛز ٲسۍ نوٗنٕچ آواز ظٲہِر کَران اور ییٚتٮ۪ن چھِ اَسہِ نوٗنٕچ آواز چھُپاوٕنۍ کھٔٹِتھ تھاوٕنۍ تہٕ یہِ تہِ وَنہٕ بہٕ کِتھ کٔنۍ چھُ ماشاء اللہ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ اگر تَنوین گٔے یِم ترٛےٚ زبر دو زیر دو پیش تہٕ نوٗن سایکنہٕ پَتہٕ حروٗفی اِکفٲکیو پنٛداہ حروٗفو منٛز کانٛہہ تہِ حروٗف یی تَمہِ ساتہٕ چھِ أسۍ کَران کٲم تَمہِ ساتہٕ چھِ أسۍ نوٗنٕچ آواز چھُپاوان نوٗنٕچ آواز چھُپاوان تٔتھۍ چھِ وَنان اِکفا ٹھیٖک چھا اور اِکفا کۭتِس ٹایمَس چھِ اَسہِ چھُپاوُن یعنی آواز کۭتِس ٹایمَس چھُپاوٕنۍ آواز چھِ تقریٖباً أکِس اِلفَس برابر اَسہِ چھُپاوٕنۍ وۄنۍ پَرو أسۍ اِنشاء اللہ قوٲیدی سیوٚد ڈایریکٹ تۄہہِ تَرِوٕ ماشاء اللہ اَصٕل پٲٹھۍ سَمٕجھ تھٲیِو سا دھیان تَنوین یا نوٗن ساکِن کے بعد حروٗفہِ اِکفا آیے اگر تَنوین یا نوٗن ساکنہٕ پَتہٕ تَنوین دو زبر دو زیر تہٕ دو پیش پَتہٕ یا نوٗن ساکنہٕ پَتہٕ حروٗفہِ اِکفا آوے تہٕ نوٗن کہِ آواز کو ناک منٛز چھُپا کَر پَرہیں پَرنا چاہیے ٹھیٖک چھا اَسہِ کیٛاہ پَزِ پَرُن تیٚلہِ پَزِ اَسہِ نوٗنٕچ آواز چھُپٲیِتھ پَرٕنۍ ٹھیٖک چھُ بہٕ تھاوٕ یہِ ویٖڈیو تھوڑا سایڈَس ٹھٔہر سا ماشاء اللہ تھٲیِو سا دھیان حروٗفَن کُن تھٲیِو دھیان تو چھٔہر سا یَپٲرۍ ؤنۍ تۄہہِ أکیٛاہ بہٕ تھٲیزیو دھیان اور اِکفا کی مقدار ایک الف ہے اِکفا کۭتِس ٹایمَس چھِ اَسہِ چھُباوُن أکِس الفَس برابر حروٗفی اِکفا پنٛداہ ہے تا فا جیٖم دال دال زا سیٖن شیٖن سود دود تود فا قف کف تَنوین نوٗن ساکِن کے چار قواعد ہے باقٕے دو قواعد اِقلاب اِدغام کا بیان تختی نمبر 23 اور 24 میں ہے تَنوین تہٕ نوٗن ساکنٕکۍ چھِ نوٗن ساکنہٕ پَتہٕ چھِ یِمَن 58 حروٗفَن برابر قوٲیِد گژھان یِم مےٚ تہِ راتھ 28 حروٗف ہٲے بہٕ پٔتمِس لیکچَرَس منٛز تہٕ وٕچھ سا أسۍ ہٮ۪کو یِتھ کٔنۍ تہِ اِکفٲقی حروٗف یاد تھٲیِتھ حروٗفی تَنوین تہٕ نوٗن ساکنہٕ پَتہٕ اگر اِظہار حروٗفی حلقی یِم شےٚ چھِ بیٚیہِ با بیٚیہِ یَرملوٗن یا حروٗفی یَرملوٗن یا را واو میٖم الف واو لام یَرملوٗن یَرملوٗن نوٗن اگر یِم حروٗف ٲے یِم شےٚ حروٗف بیٚیہِ یِم شےٚ حروٗف گٔے باہ تاہ گٔے 13 حروٗف یِمو تُرٛواہ حروٗفو وَرٲے یِم تہِ باقٕے حروٗف چھِنہ یِم چھِ سٲری اِکفٲقی حروٗف یعنی پنٛداہ حروٗف یِم باقٕے چھِ بَچان یِمو پنٛدہو حروٗفو بغٲر اگر ہُمو اِکفٕکیو پنٛدہو حروٗفو منٛز کانٛہہ آو تیٚلہِ چھُ اِکفا کَرُن ٹھیٖک چھا ژھٔٹِس منٛز چھُ تۄہہِ یاد تھاوُن تَنوین تہٕ نوٗن ساکنہٕ بعد اگر پنٛدہو حروٗفو منٛز اِکفٕکیو پنٛدہو حروٗفو منٛز کانٛہہ تہِ حروٗف آو تَمہِ ساتہٕ چھِ أسۍ نوٗنٕچ آواز چھُپاوان ٹھیٖک چھا ماشاء اللہ اور بیٚیہِ چھِ اِکفُک مٮ۪قدار آسان أکِس الفَس برابر دِکھو بھاے ییٚتٮ۪ن چھِ حمزہ نوٗنزبر گوٚو اَن تازبر تا وٕچھ سا تا چھُ یور حروٗفی اِکفا کیو حروٗفو منٛز وٕچھ سا ییٚتٮ۪ن سا تۄہہِ ہاو بیٚیہِ وٕچھ سا تا چھُ اِکفٕکیو پنٛدہو حروٗفو منٛز ییٚتٮ۪ن کہِ تا چھا وۄنۍ چھُ اَن نوٗنٕچ آواز یُس چھَنہ نوٗنٕچ آواز چھِ چھُپاوٕنۍ اِکفاہَس منٛز وۄنۍ کِتھ کٔنۍ چھُپاوو وٕچھ سا حمزہ نوٗن گوٚو اَن تازبر گوٚو تا بٕتھِ ہاو نہٕ تا اَسہِ چھُ وٕچھمُت تَنوین تہٕ نوٗن ساکنہٕ پَتہٕ یہِ چھُنہٕ نوٗن ساکِن ییٚتٮ۪ن چھُ یہِ نوٗن ساکِن کیٛاہ چھُ نوٗن سا اگر نوٗن ساکنہٕ پَتہٕ حروٗفی اِکفٕکیو کانٛہہ تہِ حروٗفو منٛز آو تیٚلہِ چھِ اَسہِ نوٗنٕچ آواز چھُپاوٕنۍ تھٲیِو سا دھیان حمزہ نوٗن گوٚو اَن لیکِن بٕتھِ آو تا أسۍ پَرو نہٕ اَن کینٛہہ أسۍ پَرو کیٛاہ پَرو تھٲیِو سا دھیان أسۍ پَرو کیٛاہ پَرو اَن پَرو نہٕ کینٛہہ پَرو تہ دھیان تھٲیزیو بیٚیہِ
حروف اکفا تنوین تہٕ نوٗن سایک نہٕ پتہٕ تنوین تہٕ نوٗن سایک نہٕ پتہٕ اگر حروف اکفہٕ کیو پنٛداہ حروف منٛز کانٛہہ تہِ حروف آو تیٚلہِ کیٛاہ چھِ نوٗنٕچ آواز چھُپاوٕنۍ، جیسے ٹ، ٹھیٖک چھا؟ وٕچھ سا ییٚتٮ۪ن نوٗن سایک نہٕ پتہٕ، نوٗن سایک نہٕ پتہٕ آو زال، زال چھُ حروفی حل حروفی اکفہٕ کیو پنٛداہ حروفو منٛز، چھا کِنہٕ یہِ کیٛاہ؟ اور أسۍ پَتہٕ کیٛاہ پَرو، مُن اوس پَرُن لیکِن بہٕ تھاوٕ زال، زال چھِ اِکفہٕ کیو حروفو منٛز، وۄنۍ پَرو نہٕ مُن کینٛہہ، وۄنۍ پَرو مو، کیٛاہ پَرو؟ مو زیٖرو تہ مو زیٖرو، مو کیٛازِ پوٚر؟ مےٚ ووٚن مو کیٛازِ پوٚر، کیٛازِکہِ نوٗن سایکہِ پَتہٕ آو حروفی اِکفہٕ کیو پنٛداہ حروفو منٛز زال. کِرام کاتِبیٖنا، اَصٕل چھُ مَن، یِتھ کٔنۍ نوٗن ٲسۍ نہ ییٚتٮ۪ن میٖم نوٗن زَبر گوٚو مَن، ییٚتٮ۪ن چھُ وۄنۍ میٖم دو زَبر مَن، سُہ چھُ سُہ تہِ گوٚو تَمِچ آواز تہِ سۄے نیران. کِرا میٖم دو زَبر ما، میٖم دو زَبر مَن، لیکِن کاف چھُ بٕتھِ، کیٛاہ چھُ بٕتھِ؟ کاف، لۄکُٹ کاف چھُ بٕتھِ. ییٚتٮ۪ن چھُو تۄہہِ پَیی کاف چھُ ییٚتٮ۪ن ییٚکیٛاہ حروفی اِکفہٕ کیو حروفو منٛز. اَسہِ چھُ پوٚرمُت اگر تنوین تہٕ نوٗن ساکہِ نہٕ پَتہٕ حروفی اِکفہٕ کیو پنٛداہو حروفو منٛز کانٛہہ تہِ حروف آو تَمہِ ساتہٕ أسۍ پَرو نوٗنٕچ آواز چھُپاو أسۍ. ییٚتٮ۪ن چھُ نوٗن کینٛہہ لیکِن وٕچھ سا میٖم نوٗن زَبر گوٚو مَن، آو نا میٖم نوٗن زَبر مَن نوٗنٕچ آواز ییٚتٮ۪ن، ٹھیٖک چھا؟ میٖم دو زَبر مَن تہِ گوٚو تی، میٖم نوٗن زَبر مَن، نوٗنٕچ آواز چھِ اَتھ منٛز نیران. گوٚو اَتٮ۪ن توٚر اَسہِ سَمٕجھ کہِ را ما کاتِبیٖنا، ما ما کیٛازِ پوٚر اَسہِ، ما پوٚر اَمہِ موٗجوٗب بٕتھِ چھُ کاف. اَسہِ چھُ بوٗزمُت اگر تَنوین یا نوٗن سایکہِ نہٕ پَتہٕ حروفہِ اِکفہٕ کیو پنٛداہو حروفو منٛز کانٛہہ تہِ حروفی، تَمہِ ساتہٕ چھِ أسۍ نوٗنٕچ آواز چھُپاوان، جیسے کِرانا کاتِبیٖنا. ٹھیٖک چھُ ماشاء اللہ، ہے مولا معاف کَر، تھٲے سا دھیان. کاف نوٗن پیش کُن تا پیش تہٕ کُن تہٕ، لیکِن تا چھُ بٕتھِ، تا پوٚر اَسہِ وٕنۍ تہِ حروفہِ اِکفا کہِ پنٛداہو حروفو منٛز چھِ تا. اور ییٚمہِ ساتہٕ نوٗن سایکہِ نہٕ پَتہٕ یا تنوین پَتہٕ تا یی یا حروفی اِکفہٕ کیو پنٛداہو حروفو منٛز کانٛہہ تہِ حروفی، تَمہِ ساتہٕ چھِ أسۍ نوٗنٕچ آواز چھُپاوان. أسۍ پَرو کوٗن تہٕ، أسۍ پَرو نہٕ کُن تہٕ کِہیٖنۍ، کُن تہٕ کیٛازِ پَرو نہٕ کِہیٖنۍ، بٕتھِ چھِ تا، کوٗن تہٕ تُرابَن، ٹھیٖک چھا؟ ییٚتٮ۪ن تھٲیزیو دھیان. یتی ما یتی، یا زَبر یا تا یا زِ تی، یتی میٖم دو زَبر گوٚو مَن، لیکِن بٕتھِ چھِ فا، بٕتھِ کیٛاہ چھِ فا، فا چھُ حروفی اِکفہٕ کیو پنٛداہو حروفو منٛز، وٕچھ سا کَتٮ۪ن چھُ، ییٚتہِ چھُ فا، چھِ حظ کِنہٕ؟ اور ییٚمہِ ساتہٕ تہِ اَسہِ چھُ بوٗزمُت تنوین تہٕ نوٗن سایکہِ نہٕ پَتہٕ اگر حروفہِ اِکفہٕ کیو پنٛداہ حروفو منٛز کانٛہہ تہِ حروف آو، تَمہِ ساتہٕ چھُ نوٗنٕچ آواز أسۍ چھُپاوان. وٕچھ سا تہِ یتی ما ما مَن پَرُن کیٛاہ، نَتہٕ چھُ گژھان میٖم دو زَبر مَن، گوٚو نہ مَن نوٗنٕچ آواز رَنہِ، لیکِن فا چھُ بٕتھِ، فا چھِ اِکفُک حروف، اِسلیے پَرو یتی ما فا وا، یتی ما فا وا. ٹھیٖک چھُ ماشاء اللہ، تھاو سا دھیان. میٖم نوٗن پیش مو، میٖم نوٗن زَبر مَن، گوٚو نہ مَن، دال زَبر دہ، خا زَبر خا، لام زَبر لا، ہا اُلٹا پیش ہوٗ، مَن مَن دخلا ہوٗ، مَن مَن چھُنہٕ پَرُن اَمہِ موٗجوٗب کِہیٖنۍ کیٛازِکہِ نوٗن سایکہِ نہٕ پَتہٕ چھُ دال، اور دال چھُ حروفی اِکفہٕ کیو پنٛداہو حروفو منٛز، ییٚکیٛاہ ییٚتٮ۪ن وٕچھتو تُہۍ دال چھا کِنہٕ نہ. تو اِسی لیے پَرو أسۍ مَن دخلا بَجاے ما دخلا، کیٛاہ پَرو؟ ما دخلا، نوٗن چھُ چھُپاوُن. اَسہِ چھُ بوٗزمُت نوٗن سایکہِ نہٕ پَتہٕ یا تنوین نوٗن سایکہِ نہٕ پَتہٕ اگر حروفی اِکفہٕ کیو پنٛداہ حروفو منٛز کانٛہہ تہِ حروف آو، تَمہِ ساتہٕ چھِ أسۍ نوٗنٕچ آواز چھُپاوان. تیٚلہِ پَرو أسۍ ما دخلا ہوٗ. یِتھَے کٔنۍ اوٗن سا، اوٗن کیٛازِ پَرو؟ اوٚن کیٛازِ پَرو نہٕ، اوٚن سا کیٛازِ پَرو نہٕ، اوٚن اوٚن سا پَرو نہٕ اَمہِ موٗجوٗب کِہیٖنۍ، نوٗن سایکہِ نہٕ پَتہٕ چھِ سا، سا چھُ حروفہِ اِکفہٕ کیو پنٛداہ حروفو منٛز اَکھ حروف، اِسی لیے پَرو أسۍ کیٛاہ؟ اوٗن سا. مےٚ شَے اِن، مےٚ مےٚ کیٛازِ پَرو ییٚتٮ۪ن؟ شیٖن آو بٕتھِ، شیٖن چھُ حروفہِ اِکفہٕ کیو پنٛداہو حروفو منٛز. اَسہِ چھُ بوٗزمُت تَنوین یا نوٗن سایکہِ نہٕ پَتہٕ، یہِ چھُ نوٗن سایکہِ ییٚتٮ۪ن، تَنوین یا نوٗن سایکہِ نہٕ پَتہٕ اگر حروفہِ اِکفہٕ کیو پنٛداہ حروفو منٛز کانٛہہ تہِ حروف آو، تَمہِ ساتہٕ چھِ أسۍ اِکفا کَران نوٗنٕچ آواز چھُپاوان. اَتٮ۪ن پَرو أسۍ مےٚ شَے اِن، ٹھیٖک چھا؟ تھٲیتو دھیان اَتٮ۪ن. نارن ز ت، نارن کیٛازِ پوٚر نہٕ اَسہِ راتھ دو زَبر رَنَے گوٚو، تیٚلہِ کیٛازِ پوٚر نہٕ رَن، نوٗن کیٛازِ کوٚر نہٕ ظٲہِر ییٚتٮ۪ن؟ تِکیٛازِ اَسہِ چھُ بوٗزمُت تَنوین تہٕ نوٗن سایکہِ نہٕ پَتہٕ اگر حروفہِ اِکفہٕ کیو پنٛداہ حروفو منٛز کانٛہہ تہِ حروف آو، تَمہِ ساتہٕ چھِ نوٗنٕچ آواز چھُپاوان. ییٚتٮ۪ن چھِ وٕنکٮ۪س زال، زال چھُ حروفہِ اِکفہٕ کیو پنٛداہ حروفو منٛز، اِسلیے کَرو أسۍ ییٚتٮ۪ن نوٗنٕچ آواز چھُپاوو. أسۍ پَرو نا ر ز ت ف
فلا تجد فلا کیاز پور لن کیاز پور لام نون زبر لن کو لن کیاز پور لن پور نیموز کی نون سایت نو پتا تا اچھ بوز مت نون سایت نو پتا یا تنوین پتا اگر حروف ایک پیکو پاندرا حروف مز کان تیو حروف آل تیم ساتھ چیس نون چا آواز چھپا ون من کیاز آواز نون سایت نو پتا تا تا اچھ حروف ایک پیکو پاندرا حروف مز تا وی پڑو اس فلا فلا پڑو نکین فلا تجد ٹھیک شما شاء اللہ امید چھو تا اس اصل پر سمجھ آوان یو م گو ٹھیک یا نون پیش یون فا زبر فا خوا پیش ہو یون فخو یون فخو چھ پرن کی بلکہ یوں فخو چھ پرن یوں فخو کیا چھ پرن بت چھ فا بت کیا چھ فا فا چھ حروف اک فا کے پندرہ حروف مز اس چھ بوزمت یم سات تہ نون سائک نہ پتہ یا تنوین پتہ تنوین یا نون سائک نہ پتہ حروف اک فا کے پندرہ حروف مز کان تہ حروف تم سات چھ اس نون چ آواز چھپاون اس لیے چھ گژھ نہ یون فخو کہین یتن گژھ یوں فخو ٹھیک چھ ماشاء اللہ ما تغا من تغا کیاز پڑھو نو ما تغا کیاز پڑھو ما تغا پڑھو امہ موجب نون سائک نہ پتہ تا پانچ حروف اک فا کے پندرہ حروف مز ع ضعیف ضعیف ع کیاز پوڑ اس ان کیاز پوڑ ع نون زبر ان گو ضعیف ان کیاز پوڑ نہ اس کہین ان پوڑ نہ امہ موجب کہین بہ چھ زاد زاد چھ حروف اک فا کے پندرہ حروف مز اس چھ بوزمت نون سائک نہ پتہ یا تنوین پتہ اگر حروف اک فکو حروفو مز کانہہ تہ حروف یی تمہ سات چھ اسہ نونچ آواز چھپاون ع ضعیفن پڑو ٹھیک چھ ماشاء اللہ ما ثقولت ما ثقولت ما ثقولت من ثقولت کیاز پڑو نہ کہین ما ثقولت کیاز پڑو ما ثقولت پڑو امہ موجوب کیاز نون سائک نہ پتہ آو اسہ ونکس فا فا چھ حروف اک فکو پندرہ حروفو مز اس لیے پڑو اسہ ما ثقولت کیا پڑو اسہ ما ثقولت ماشاء اللہ ما ثقولت ٹھیک چھ ماشاء اللہ تھے تو جان حمزہ نوز بہ اوا کیاز آو نون سائک نہ پتہ آو زال کیا آو زال نہ کینٛہہ زا اسہ چھ بوزمت نون سائک نہ پتہ یا تنوین پتہ اگر حروف اک فکو پندرہ حروف مز کانٛہہ تہِ حروف یی نہ تمہِ ساتہٕ چھِ أسۍ کیٛاہ کَرٕنۍ نوٗنٕچ آواز چھُپاوٕنۍ اَن زَل نہ پَرو اَن زَل نہ پَرو نہٕ کینٛہہ یَن ضروٗنا یَن ضروٗنا کیٛازِ پوٚر نہٕ کِہیٖنۍ یَن ضروٗنا کیٛازِ پوٚر اَسہِ چھُ بوٗزمُت نوٗن سایک نہٕ پَتہٕ یا تَنوین پَتہٕ اگر حروٗف اِک فِکیو پنٛدہو حروٗف مٕژ کانٛہہ تہِ حروٗف یی تَمہِ ساتہٕ چھِ أسۍ اِخفا کَران یعنی نوٗنٕچ آواز چھُپاوان یا ضروٗنا یا ییٚتٮ۪ن چھِ نوٗن سایکِن نوٗن سایک نہٕ پَتہٕ آو زا زا چھُ حروٗفیو اِکفا کیو پنٛدہو حروٗفو منٛز اسی لیے گژھِ ییٚتٮ۪ن اِکفا یہِ حقیٖقی ٹھیٖک چھُ ماشاء اللہ أزکِس شُمارَس منٛز أزکِس یَتھ ویٖڈیوَس منٛز اِنشاء اللہ یُتُے اگر نہٕ یہِ لیکچَر سَمٕجھ آسہِ آمُت کِہیٖنۍ بیٚیہِ دٔیمہِ لَٹہِ دیٖزیوس نظر اِنشاء اللہ یہِ اَصٕل پٲٹھۍ تۄہہِ سَمٕجھ گَبراونٕچ چھَنہٕ کٕہٕنۍ تہِ ضوٚرَتھ اور اگر نہٕ تَمہِ پَتہٕ یی سَمٕجھ کِہیٖنۍ تیٚلہِ چھُ اردوٗ سیٖریٖز منٛز میون لیکچَر موٗجوٗد تَتٮ۪ن ہیٚکِو تُہۍ ماشاء اللہ بیٚیہِ اَکہِ لَٹہِ اِکفوٗ قٲیِد وٕچھمٕتۍ وۄنۍ چھِ بیٚیہِ اَکھ گُزٲرِش یہِ کہِ اَسہِ پٔڑۍ کٔژ حروٗف اَکھ پٔڑۍ یِم پنٛداہ حروٗف تَنوین تہٕ نوٗن سایک نہٕ پَتہٕ بیٚیہِ پٔڑۍ ہُم شےٚ حروٗف پنٛداہ تہٕ شےٚ گٔے اَکوُہ حروٗف اَتہِ روٗدۍ اَسہِ سَتھ حروٗف پَرنٲے اَکھ چھُ با بیٚیہِ چھُ حروٗف یرمندوٗنٕکۍ شےٚ حروٗف تِم پَرو اِنشاء اللہ پَگاہ تہٕ تیوٗت کال دِیِو خۄدا حافِظ اَسلامُ علیکُم وَرحمتُہ اللہ وَبَرکاتُہ.